اَسَلامُ علیکُم. آز بَناوو أسۍ اِفطارَس خٲطرٕ فروٗٹ کَسٹٲڈ یُس زَن صحتہٕ خٲطرٕ چھُ واریاہ اَصٕل. اَتھ منٛز چھُ پروٹیٖن, اَتھ منٛز چھُ کیلشِیَم, اَتھ منٛز چھِ وایٹَمِنٕز مِنرَلٕز آسان. تہٕ وۄمید چھِ زِ تۄہہِ کھَسوٕ یہِ پَسنٛد, پٔکِو کَرو شروٗع. گۄڈنٮ۪تھٕے زالو أسۍ گیس. گیسَس پٮ۪ٹھ تھاوٕ بہٕ یہِ پٔتلہٕ. پٔتلَس منٛز ترٛاو بہٕ بوٚڑ اَکھ کَپ دۄد. یہِ چھُس بہٕ بَناوان ژورَن نَفرَن خٲطرٕ یہِ فروٗٹ کَسٹٲڈ. یَپٲرۍ اَنہٕ بہٕ پیالَس منٛز بیٚیہِ دۄدٕ قطرٕ تہٕ یَتھ منٛز ترٛاو بہٕ کَسٹٲڈ پاوڈَر ڈۄڈ چَمچہٕ ترٛٲوِتھ رَلاو بہٕ یہِ اَصٕل پٲٹھۍ. بہٕ چھُس نہٕ یہِ ڈایرٮ۪کٹلی دۄدَس منٛز ترٛاوان کینٛہہ, کیٛازِ دۄدَس اَنو أسۍ گۄڈنٮ۪تھ گرٛٮ۪کھ. یَپٲرۍ کَرٕ بہٕ یہِ کَسٹٲڈ لِکوِڈ تیار تہٕ اَمہِ پَتہٕ کیٛاہ کَرٕ بہٕ, اَمہِ پَتہٕ تُلہٕ بہٕ یہِ کَسٹٲڈ لِکوِڈ تہٕ یہِ ترٛاو بہٕ یَتھ گرٛٮ۪کوٕنِس دۄدَس منٛز. تہٕ دِمو أسۍ اَتھ کھَلَن. اَتھ چھُ لگاتار روزُن کھَلَن دِوان, یہِ گژھِ نہٕ تَلہٕ لارُن کینٛہہ. ییٚتٮ۪ن ترٛاو بہٕ یَتھ کھَنٛڈَس زٕ چَمچہٕ تہِ اوٗرۍ. کھنٛڈ کوٗتاہ چھُو تُہۍ کھٮ۪وان تَمی حِساب ترٛٲیِو تُہۍ تہٕ لگاتار روزٕ بہٕ یَتھ کھَلَن دِوان. تَلہٕ چھُ مےٚ گیس تھوٚمُت لوٚت تہٕ لٔتھۍ سٕے پٮ۪ٹھ کَرہون أسۍ یہِ تیار. یَتھ آیہِ وۄنۍ گرٛٮ۪کھ تہٕ یہِ چھُ مۄٹان, وٕچھِو یہِ ہیوٚتُن مۄٹُن. گیس کَرو أسۍ بنٛد تہٕ کَسٹٲڈ کَرہون أسۍ وۄنۍ ٹھنٛڈٕ الگ کُن. یَپٲرۍ چھِ مےٚ نِمٕتۍ مِکسٕڈ فروٗٹٕس یِم أسۍ فروٗٹ کَسٹٲڈَس منٛز اِستعمال کَرو. مےٚ چھِ نِمٕتۍ یِم پاین ایپٕل پیٖسِز 15 گرٛام, بیٚیہِ چھِ مےٚ نِمٕتۍ یِم کھٔزٕر 2-3, تہٕ بیٚیہِ چھِ مےٚ یِم بَٹہٕ سیر اَکھ زٕ, یِمَن چھِ پیٖس پیٖس کٔرمٕتۍ. بیٚیہِ چھِ مےٚ یہِ کیل اَکھ نِمٕژ, تہٕ بیٚیہِ چھِ مےٚ یِم اَکھ زٕ کھَنجہِ خربٕز نِمٕتۍ. بیٚیہِ چھِ مےٚ یہِ کیٖوی اوٚڑ, اَتھ چھِ مےٚ لۄکٕٹۍ لۄکٕٹۍ پیٖس کٔرمٕتۍ. بیٚیہِ چھِ مےٚ یہِ اَمب أڑ, اَتھ چھِ مےٚ لۄکٕٹۍ لۄکٕٹۍ پیٖس کٔرمٕتۍ تہٕ بیٚیہِ چھِ مےٚ یہِ دٲن تہِ کوٚڑمُت اوٚڑ. تہٕ یِم چھِ مٮ۪وٕ یِم اَسہِ یَتھ فروٗٹ کَسٹٲڈَس منٛز اِستعمال کَرو. مےٚ نِیِو یہِ بوٚڑ ہیوٗ بانہٕ تہٕ یَتھ منٛز ترٛاو بہٕ یہِ ٹھنٛڈٕ گٔژھِتھ یہِ کَسٹٲڈ, تہٕ اَمہِ پَتہٕ رَلاوَکھ بہٕ یِم سٲری مٮ۪وٕ ییٚتھۍ کَسٹٲڈَس سۭتۍ. تہٕ گۄڈنٮ۪تھٕے ترٛاو بہٕ یَتھ یِم پاین ایپٕل پیٖسِز, اَمہِ پَتہٕ ترٛاو بہٕ یِم مینٛگو پیٖسِز تہِ اوٗرۍ اَتھ, تہٕ یَتھ ترٛاو بہٕ وۄنۍ یِم کیٖوی پیٖس تہِ اوٗرۍ, بیٚیہِ ترٛاوہوس یِم کیلہٕ پیٖس تہِ اوٗرۍ, بیٚیہِ ترٛاوہوس یِم خربٕز کھَنجہِ تہِ اوٗرۍ, بیٚیہِ ترٛاوہوس یِم دٲن پھٔلۍ تہِ اوٗرۍ, تہٕ بیٚیہِ ترٛاوہوس یِم کھٔزٕر تہٕ بۄٹہٕ سیر تہِ اوٗرۍ. وۄنۍ کَرہون أسۍ یہِ اَصٕل پٲٹھۍ مِکس. تہٕ کَسٹٲڈ چھُ آسان صحتہٕ خٲطرٕ واریاہ اَصٕل. اَتھ منٛز چھِ آسان پرٛوٹیٖنٕز, اَتھ منٛز چھُ کیلشِیَم, یِم اَسہِ فرٛوٗٹٕس اَتھ منٛز ترٛٲے, اَتھ منٛز چھُ پَتہٕے تۄہہِ وایٹَمِنٕز مِنرَلٕز چھِ آسان. تہٕ اَسہِ پَزِ یہِ کھیوٚن یہِ فرٛوٗٹ کَسٹٲڈ, تہٕ اَتھ ہٮ۪کَن سٲری کھٮ۪تھ, لۄکٕٹۍ تہِ بٔڑۍ تہِ تہٕ بٔڑٕ تہِ. فرٛوٗٹ کَسٹٲڈ تیار گٔژھِتھ پھِرٕ بہٕ یہِ کَولٮ۪ن منٛز, تہٕ یہِ چھُ اِفطارَس باپَتھ اَکھ مَزٕدار تہٕ طاقتی کھٮ۪ن. تہٕ وۄمید چھِ زِ تۄہہِ یِوٕ یہِ کَسٹٲڈ پَسنٛد تہِ تہٕ تُہۍ بَنٲیِو تہِ گَرِ. کَولٮ۪ن منٛز پھِرِتھ ترٛاو بہٕ یَتھ یِم کھٔزرٕ پیٖس تہٕ بیٚیہِ یِم ہوٚکھۍ ژٕنَن پیٖس تہٕ سَجاوَن اَمی سۭتۍ. تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزِکۍ فرٛوٗٹ کَسٹٲڈ پَسنٛد آمُت. تُہۍ تہِ بَنٲیزیو, بیٚیہِ ٲسۍزیو وَنان اَسہِ کِتھ چھُ باسان تۄہہِ یِم سانہِ ریسِپیٖز. اِنشاء اللہ سَمکھو أسۍ بیٚیہِ کینٛژھن مَزٕدار ریسِپِیَن سۭتۍ. تُہۍ تھٲیزیو پَنُن خیال. بِہِو رۄبَس حوال. اَسَلامُ علیکُم.